رٔچھۍ رٔچھۍ تھاوُن دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھٔلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھۍ رٔچھۍ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ سون اولاد اگر کُنہِ بیروٗنی مُلکس منٛز سیٹل گژھِ، تیٚلہِ کیٛاہ کرہو أسۍ؟ پان مارہوا؟ پَلو ژَٹہوا؟ کرٛٮ۪کہٕ دِمہوا؟ توتہِ چھِ یہِ خۄش قسمتی زِ سُہ چھُ ییٚتی گامَس منٛز، ییٚتہِ سٲنۍ پَنٕنۍ موج چھِ۔ عارضی طور اکھ ریسرچ پروگرام کران۔ بہٕ چھُس نہٕ سمجھِتھ ہٮ۪کان کہِ ژےٚ کَتھ پٮ۪ٹھ لوگُتھ یہِ پٲتھٕر؟ ژےٚ ووٚنمے نا مےٚ، سُہ چھُ سانیو اَتھو منٛز درٛامُت۔ مگر کِتھ کٔنۍ؟ چون یہِ بُڈٕ مول چھا سیوٚد؟ تٔمۍ چھُنے پَنٕنۍ کِنۍ، کیٛاہ چھُ تٔمِس ناو، نبیٖل میٖر سٕنٛدِ اَن پَڑھ کورِ سۭتۍ تٔمِس گٔنٛڈِتھ تھوٚومُت۔ اَدا، بہٕ مۄیَس نہٕ وُنہِ، بہٕ دِمہٕ اَتھ کارَس اَنٛد واتنہٕ۔ مگر تٔمۍ کورِ گریجویشن دَپان کٔرمٕژ چھےٚ، اَن پَڑھ کیٛازِ چھےٚ؟ تٔمِس گٔے میٲنۍ 20 ؤرۍ گریجویشنُک ایگزام دِوان، مگر پاس گٔے نہٕ زانٛہہ تہِ۔ چون مطلب کیٛاہ چھُ؟ بہٕ دِما پننِس نیٚچوِس بیکوٲرڈ بننہٕ؟ چانہِ وننُک مطلب چھا زِ یِم لُکھ گامن منٛز خانٛدر کران چھِ، تِم چھِ بیکوٲرڈ آسان؟ ادٕ کیٛاہ چھِ؟ یتھ گامس منٛز نہٕ وُنِس تام کمیونِکیشن فیسلٹی وٲژمٕژ چھِ، سُہ چھُنہٕ بیکوٲرڈ، تیٚلہِ کیٛاہ چھُ؟ فریدہ، فریدہ، ژٕ کون چھکھ یہِ سمجھان؟ بُنیٲدی طور پر چھِ أسۍ تہِ تَمے گامٕکۍ روزن وٲلۍ۔ نو ڈاکٹر مُختار، نو۔ ژٕ آسکھ، بہٕ نہٕ کینٛہہ۔ ژےٚ چھےٚ زیادٕ کتھ آمژٕ۔ Now hold your tongue. نتہٕ کیٛاہ کرکھ ژٕ؟ نتہٕ پیٚیی ژےٚ تہِ مےٚ سۭتۍ تٔتھۍ گامس منٛز روزُن۔ Oh, really? Yes. تِم چھے رایہِ۔ انڈرسٹینڈ؟ بوز لالا، ساروی کھۄتہٕ برونٛہہ چھِ اَسہِ اکھ کٲم کَرٕنۍ۔ یَتھ سٲرسٕے گامَس چھُ کَرُن سروے۔ ییٚتہِ کۭتیٛاہ چوٗلہٕ چھِ، ییٚتہِ کۭتیٛاہ محلہٕ چھِ، ییٚتہِ کۭتیٛاہ بسکِندر چھِ، زٔمیٖندار کۭتیٛاہ چھِ، طٲیفہٕ دار کۭتیٛاہ چھِ، مُلٲزِم کۭتیٛاہ چھِ تہٕ بے روزگار کۭتیٛاہ چھِ۔ یہِ چھِ اَکہِ دۄہٕچ کٲم۔ بیٚیہِ وَن تہٕ بیٚیہِ کیٛاہ چھُے کَرُن؟ ہاں، بیٚیہِ کٔرِو مےٚ اَکھ کٲم، یوٚتام اَسہِ نقشہٕ واتہِ نا اورٕ، توٚتام بَنوو مےٚ نقشہٕ اَتھٕ سۭتی۔ دِیِو لالا ژٕ یَتھ نظر۔ یہِ کیٛاہ چھُ؟ یہِ چھُ لالا یورٕ یَتھ دٔریاو اَپارِ۔ آ، دٔریاو بٔٹھِس پٮ۪ٹھ چھِ یِم مکان بنٲومٕتۍ۔ ٹھیٖک، ٹھیٖک۔ یہِ کیٛاہ چھُتھ بنوومُت؟ وٕچھ لالا، یہِ چھُ یورٕ گاسہٕ چرٲے، یَتھ منٛز زَن گامٕکۍ تمام چاروٲے گاسہٕ کھٮ۪ن۔ اچھا، اچھا، اچھا۔ یِم چھِ لرِ۔ یہِ گوٚو استان۔ مٔشیٖد۔ یہِ گٔے بیٛاکھ مٔشیٖد تہٕ یہِ بیٛاکھ۔ ٹھیٖک۔ مگر لالا، اکھ کتھ ونے، گام چھُ یہِ واریاہ لۄکُٹ، مگر پانٛژھ مسجد چھِ یتھ گامس منٛز۔ بہٕ ہا گوٚوسے لالا سٮ۪ٹھاہ خۄش۔ چھَنا خوشی ہٕنٛز کتھ؟ دپ لوٗکھ خۄدایس کھوژوٕنۍ۔ تہِ ہا چھُ لالا سورُے ٹھیٖک، مگر لالا، یتھ گامس منٛز چھُ صرف اکھ سکوٗل، سُہ تہِ چھُ پرایمری سکوٗل۔ اَوے چھِ ییٚمہِ گامٕکۍ بچہِ ناخواندٕ۔ مگر اتھ منٛز کیٛاہ چھُ لُکن ہُنٛد قصوٗر؟ یہِ چھِ سرکارٕچ سُستی۔ نا لالا، اگر ہا لوٗکھ یژھن، لوٗکھ ہٮ۪کن خبر کیٛاہ کٔرِتھ۔ وٕچھِو لالا، لوٗکھٕے چھِ حکوٗمت بناوان تہٕ حکوٗمت گِراوان تہِ۔ لالا، اکھ کتھا ونے، اگر ہا خۄداے سُنٛد یژھُن اوسُے تہٕ بیٚیہِ چون دۄے خٲر، بہٕ ہا بدلاو ییٚمہِ گامُک نقشے۔ ییٚتہِ روزِ نہٕ کٕہٕنۍ تہِ بچہِ ان پڑھ۔ انشاء اللہ تعالیٰ۔ پتہٕ؟ پتہٕ کیٛاہ، کِہیٖنۍ نہٕ۔ سارے، عمران ہے شاید یوٗرۍ یِوان۔ کَتہِ چھُ؟ مےٚ نِش چھُنہٕ اَتھِ یِوان۔ ہتے ژےٚ چھُے نہٕ لَبنہٕ یِوان۔ اَہَن۔ تھاو، یہِ چھِ وٮ۪م۔ اَدٕ ژٕ کیٛازِ چھَکھ وۄنۍ تَمبلان؟ یے وٕنکٮ۪ن ییٚتی چھُ، وٕنہِ چھُس واریاہَس ٹایمَس ییٚتہِ بِہُن۔ اَدٕ ییٚتی چھُ تہٕ تَمہِ سۭتۍ کیٛاہ گوٚو؟ زَن چھُ آمُت مےٚ سَمکھٕنہِ۔ اَدٕ کیٛاہ مےٚ چھا آمُت؟ ہتے، یہِ ہے چھُ آمُت کامہِ موٗجوٗب۔ ہتے کٲم ہے چھَس بَہانہٕ، مٔنزِل ہے چھِ ہٮ۪تھ سٕے۔ خۄداے بوٗزتَن۔ سارے، عمران ہے آوٕے یوٗرۍ۔ یہِ گوٚم، کٔجی، کٔجی بہٕ نیرے۔ کٔجی۔ ژٕ ٲسکھا بٮ۪مار؟ پھیران اوس ژٕ میون؟ سارے، بہٕ آس وۄنۍ واپس۔ وۄنۍ ژَلہٕ نہٕ بہٕ کینٛہہ۔ کٔجی۔ ییٚلہِ ژٕ شہر واتان آسکھ نا، مےٚ ٲسۍ زِ کُنہِ جایہِ پٮ۪ٹھ فون کران۔ اگر مےٚ وار آسہِ آسان، بہٕ آسے پانے تور واتان۔ ژےٚ ما چھے خبر، اوترٕ کوتاہ زیٖٹھ اوسُکھ فون روزناوان۔ ہتہٕ حظ میڈم جی، اَتھ کیٛاہ وَنان؟ یۄس مےٚ کاروٲیی کٔر، تَمہِ سۭتۍ نہ حظ اَندے نہٕ کٲمٕے۔ ژےٚ چھُیا تِمو منٛز کانٛہہ فوٹو سۭتۍ؟ ہتہٕ حظ، تِم کَتہِ حظ گٔے فوٹو؟ مےٚ حظ بَنوو تَتھ اِشتِہار۔ تِم فوٹو لٲگِم تٔتھۍ۔ گژھٕ حظ گژھِ اَسہِ پٮ۪ٹھ شک زِ یہِ چھُ فلان سون۔ دَپ حظ، سانپ بھی مر گیا اور لاٹھی بھی نہ ٹوٹی۔ شاباش۔ ژٕ کر وۄنۍ بیٛاکھ کاروٲیی۔ مگر خبردار چھُے، یُتھ نہٕ میٲنِس عمران صٲبَس کانٛہہ تکلیٖف واتہِ۔ ژےٚ چھے نہٕ خبر، یہِ چھُے زُو تٔمۍ سٕے منٛز۔ یِم سٲری گۄناہ چھِسے بہٕ تٔمۍ سٕنٛدِ خٲطرٕ مٲلۍ۔ اَتھ کیٛاہ وَنان؟ یِمو حظ کوٚر مےٚ دِلہِ جِگرُک پور۔ وۄنۍ گوٚو غلطی رژھِ ہنا چھُ کران۔ گژھنس تسلی تہٕ پھیرِ پانے۔ آہ، لگس بلاے۔ بس شاباش۔ شاباش، یِمے تسلی چھِ کرٕنۍ۔ لڑٲے تہِ چھَنہٕ کرٕنۍ۔ اَدٕ حظ میڈم جی، اَتھ کیٛاہ وَنان؟ مےٚ حظ چھُ پَے مےٚ کیٛاہ چھُ کَرُن۔ تہٕ پُشراوَس خۄدایَس۔ شہباز، شہباز، وٕنکٮ۪س نیر ژٕ۔ اگر اورٕ ڈاکٹر صٲب آیہِ، حالات گژھن خراب۔ نیر ژٕ۔ اَدٕ حظ ٹھیٖک چھُ۔ اَتھ کیٛاہ وَنان، بہٕ نیرا تیٚلہِ؟ نیٖرِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ یِمو سارا چھِ شِنہٕ مانہِ ہِنٛدۍ پٲٹھۍ گلان۔ وجہ؟ تس نہ چھُنہٕ وُنہِ بیہان زِ ژےٚ تہٕ تٔمِس گژھِ خانٛدر۔ آ، یہِ کیٛازِ چھُس نہٕ بیہان؟ اتھ چھِنا واریاہ ژٹنس پٮ۪ٹھ۔ ژٹنس پٮ۪ٹھ؟ مثلاً؟ چٲنۍ موج، بیٚیہِ یِم مۄقدم ژوٗر۔ مۄقدم ژوٗرس کیٛاہ چھُ اتھ سۭتۍ؟ تِم ٲسۍ نا یِمن کورِ مانٛگنہِ گٔمٕتۍ۔ سارن ما مونُکھ؟ اکھتُے اوس لالن تٔمۍ سٕنٛدِس مٲلِس گۄڈے نابد پھوٚلسس منٛز تھوٚمُت۔ پتہٕ کیٛاہ مون نہٕ تٔمۍ تہِ۔ دوٚپمَے کٔجی، وۄنۍ چھَتھ واریاہ کتھ ہیٚچھمٕژ۔ بہٕ چھَس جناب کٔتِج، کٔج چھَس نہٕ کینٛہہ۔ دوٚپمَے تھاو وۄنۍ بول بوش کرُن۔ أمِس ؤنۍ زِ سارس پرواے چھُنہٕ کینٛہہ۔ انشاء اللہ گژھِ سورُے ٹھیٖک۔ اَدٕ پانہٕ بَنی نا وَنُن۔ پانہِ سۄ گٔژھٕم نا سمکھٕنۍ تہِ۔ وُنہِ اوسُس بہٕ یور یِنَے۔ اَدٕ ژےٚ ژھٕنتھن سۄ کٔڑِتھ۔ ہرگاہ مےٚ پَے آسہِ ہا سۄ چھِ ییٚتہِ، بہٕ یِمن یور کینٛہہ تہِ۔ اہنُو، واریاہ چیٖز چھِ پٮ۪وان سونٛچٕنۍ۔ ژےٚ ما چھے پتہ اَتھ رِشتَس خلاف کٕم کٕم سازشہٕ چھِ یِوان کرنہٕ؟ تہٕ ژھٕنہِ بلاے یِمن سٲزش کرن والٮ۪ن۔ کٔجی، اَسہِ چھِ بجہِ بجہِ کامہِ کرنہِ۔ بہٕ چھُس بٔڑۍ پلان ہٮ۪تھ یور آمُت۔ مےٚ گٔژھِو تُہۍ سٲری ساتھ دِنۍ۔ ہاں، ژٕ کر بیٛاکھ کٲم۔ ژےٚ تہٕ سارس ہرگاہ کانٛہہ وٮ۪س چھو، سۄ تھٲوِن پانس سۭتۍ۔ ہتا گۄڈٕ کر تا اکھ کٲم۔ گۄڈٕ لاگناو تا ٹیلیفون ٹاور۔ پتہٕ آسو پانہٕ ؤنۍ کتھ ژور تہِ کران۔ دوٚپمَے کٔجی، ٹیلیفونس پٮ۪ٹھ چھِ کاروٲیی چلان۔ ٹیلیفون لگہِ یتھ گامس منٛز جلدی۔ ژٕ مہ تہٕ بر تہٕ پرواے۔ اچھا، بہٕ نیرا؟ اچھا، نیر خۄدایَس حوالہٕ۔ اچھا۔ اے ربا۔ لالا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ یورٕ یِتھے یوت؟ کِہیٖنۍ نہ سا گوٚبرا، کَلَس چھُم یِہوٚے دود ہیوٗ۔ لالا، زیادٕ ما چھُے؟ وَلہٕ بہٕ اَنَے دوا۔ نہ، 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 بہٕ چھُس ٹھیٖک۔ ژےٚ کیٛاہ کوٚرُتھ؟ لالا، بہٕ ہا گوٚوُس سٲرسٕے گامَس۔ لۄکٹٮ۪ن بَڑٮ۪ن سَمکھیوس بہٕ۔ میون پان وٕچھِتھ گٔے سٲری خۄش۔ ژٕ مانَکھ نا میون؟ أسۍ تَرو شہرٕے۔ یہِ PhD کیٛاہ چھُے ژےٚ کَرُن، یہِ کَر تٔتی۔ یِم پٕلان وٕلان مَتہٕ بَناو۔ لالا، لالا، یہِ چھُکھا ژٕ وَنان؟ آ، یہِ چھُس بہٕ وَنان، بہٕ۔ مگر لالا، کیٛازِ؟ مےٚ چھُنہٕ باسان، ییٚتہِ چھُ وۄنۍ سُہ یزتھ روٗدمُت، یَتھ پٮ۪ٹھ مےٚ ناز اوس۔ مےٚ چھِ گامٕکۍ لُکھ، خاص کر ییٚتہِ پننہِ گامٕکۍ لُکھ وۄنۍ جان ساز۔ تکان پانس تہٕ اَپزیر باسان۔ لالا، لالا، ژےٚ چھے کیٛاہ تام غلط فہمی گٔمٕژ۔ ییٚمہِ گامٕکۍ لُکھ چھِ عظیٖم تہٕ بہتریٖن۔ ہاں، مون، کانٛہہ اکھا ہیٚکہِ غلط ٲسِتھ، مگر تَمیُک مطلب ما گوٚو سورُے گام چھُ خراب؟ خۄداے بوٗزِ، یہِ ژٕ سونٛچان چھُکھ، تی ٲسِن پوٚز۔ لالا، لالا، مہ سونٛچ ژٕ کینٛہہ۔ اَصٕل ٹھوٚر، بہٕ ترٕ ژےٚ چاے۔ بیٚہہ آرام سان۔ بسم اللہ۔ اَتھ کیٛاہ وَنان کٔتجی؟ کوٚتٕے درٛایَکھ؟ مےٚ چھُ گژھُن گاسہٕ لٔسٕڑ اَننہِ۔ بیٚیہِ چھُے کینٛہہ پرٛژھُن؟ اچھا۔ آنی، ژےٚ سۭتۍ اوسُم اکھ کَتھ تہِ نہ کَرٕنۍ۔ وَن، کیٛاہ چھُے وَنُن؟ مےٚ وَن تہٕ کٔتجی، اَتھ کیٛاہ وَنان تَتھ اوترٕ کِس مسلس کیٛاہ اندیو؟ یُس پانہٕ ماجہِ بیٚنہِ وول آسہِ، تٔمِس پزن نہٕ یِم حرکت کرٕنۍ۔ ہتے کٔتجی، اَتھ کیٛاہ وَنان، مےٚ کۄسٕے حرکت کٔر؟ سارس ہٲوٕم پنٕنۍ اصلیت۔ اَتھ کیٛاہ وَنان، تس ما پزِ ہا مےٚ سۭتۍ دھوکہٕ بٲزی کرٕنۍ؟ نَے۔ یِمو حرکتو سۭتۍ گژھکھ نہٕ کامیاب۔ ژےٚ ما چھے پتہ یِمن گامکٮ۪ن لُکن ہٕنٛز کنہِ کنہِ کرنٕے۔ کٔتجی، زیو رٹھ پتھ۔ ژےٚ چھے نہٕ خبر ژٕ کٔمِس سۭتۍ چھکھ کلام کران۔ مےٚ چھُ ونان شہباز مۄقدم۔ اتھ کیٛاہ ونان؟ ییٚلہِ سارٕنۍ حقیٖقت بہٕ لوٗکن تام واتناوٕ، اتھ کیٛاہ ونان، سۄ نے روزِ نہٕ دۄن پونٛسن ہٕنٛز۔ کٲنٛسہِ نے ہیٚکہِ نہٕ بُتھ تہِ ہٲوِتھ۔ قیامت کِس پٔتمِس پہرس تام نے کھسہِ نہٕ تِہنٛزِ ہیرِ کانٛہہ۔ اتھ کیٛاہ ونان؟ نیر گژھ، 12 فُٹ وتھ چھےٚ یَلہٕ۔ یہِ ہیٚکہِ کٔرِتھ تہِ کر، دربدر تہٕ وٲران گوٚمُت۔ ہتے کٔتجی، مےٚ ونان شہباز مۄقدم، اتھ کیٛاہ ونان؟ ژےٚ دیُتھے مےٚ چیلنج۔ السلام علیکم۔ وعلیکم السلام۔ یِمو گوٚبرا، ژٕ اوسکھا ٹھیٖک پٲٹھۍ؟ اہن حظ، شُکر خۄدایَس۔ یہِ بوٗزُم ژٕ چھُکھ آمُت، وۄنۍ درٛایاس اوٗرۍ۔ مےٚ دوٚپ اَپٲری کَرٕ لالَس سۭتۍ تہِ مُلاقات۔ تۄہہِ کوٚروٕ سٮ۪ٹھاہ جان۔ ؤلِو، بہٕ پھیرٕ واپس۔ ہا، پَکھ تیٚلہِ۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ حسن صٲب، یِم زانَکھ نہٕ کینٛہہ بہٕ۔ یِم کَم؟ یہِ گوٚو أمیٖر مُقدمُن لۄکُٹ نیٚچوٗ۔ مےٚ حظ چھُ ناو عادل۔ شہرس منٛز چھُس فاینل ییرس پران تہٕ ایگزام دیُتہَس گرے۔ تُہُنٛد بوٗزُم یتھ گامس منٛز سٮ۪ٹھاہ چرچہٕ، توے اوسُم تۄہہِ سمکھنُک شوق۔ Thank you very much. آپ سے مل کر بہت خوشی ہوئی مجھے۔ بہٕ تہِ چھُس ییٚمے گامُک روزن وول۔ یہِ سون گام چھُ سٮ۪ٹھاہ پوٚت کھور، تعلیٖم کِنۍ تہِ تہٕ تعمیٖرٲتی کامہِ کِنۍ تہِ۔ خۄش قسمتی سان چھُ مےٚ PhD کرُن تہٕ تَمہِ خٲطرٕ چھِ مےٚ اَکہِ گامٕچ ضروٗرت تہٕ مےٚ چُن پننُے گام۔ عادل صٲب، مےٚ چھِ ییٚمہِ گامہٕ کٮ۪ن واریاہن نوجوانن ہٕنٛز ضروٗرت۔ مےٚ پیٚیہِ تُہٕنٛز تہِ ضروٗرت۔ بہٕ نہ حظ چھُس نہٕ تَتھ قٲبِل۔ وۄنۍ گوٚو میٛٲنۍ یہِ ضروٗرت لَگہِ، بہٕ چھُس حٲضِر خدمت۔ مسٹر عادل، مےٚ پیٚیہِ چٲنۍ ضروٗرت۔ مےٚ چھُ بلکہِ ییٚمہِ گامہٕ کٮ۪ن تمام نوجوانن ہٕنٛز ضروٗرت۔ بہٕ بُلاوو تُہۍ جلدی۔ Entirely my pleasure, sir. Okay, thank you. Thanks. پٔکِو حسن صٲب۔ جان لٔڑکہٕ چھُ۔ یِمو صٲبا، کُنہِ ساتہٕ چھُ خوٗبصوٗرت بُتھ دھوکہٕ دِوان۔ آ، یہِ کَتھ تھٲیزِ میٛٲنۍ یاد۔ دوٚپمَے حسن صٲب، سٲری چھِنہٕ دُنیاہَس منٛز ہِوی آسان۔ پٔکِو۔ وقت۔ کیٛاہ حظ دٔلیٖل؟ کٔتجی، مےٚ نے ٲس نہٕ پژھ۔ چٲنۍ یہِ وٮ۪س چھِ ییٖژاہ خراب۔ کۄس وٮ۪س؟ لالا، مےٚ چھِ دُنیاہَس منٛز اَکٕے وٮ۪س۔ اگر کانٛہہ تٔمِس تہِ خراب وَنہِ، تیٚلہِ چھُنہٕ ییٚتہِ کٕہٕنۍ ٹھیٖک۔ بہٕ چھُسے تٔمۍ سٕے وٮ۪سہِ ہُنٛد وَنان، سارُن۔ رَٹھ۔ دِ نظر، وٕچھ پننیو أچھو، پتہٕ کر تقریر۔ گوٚو یِمو کٔمیٖنو واتنوو تۄہہِ نِش تہِ یہِ فوٹو؟ ژٕ نے وٕچھٲنی چھَکھ، گۄڈٕ وٕچھ، پتہٕ وَن کیٛاہ چھُے وَنُن۔ مےٚ حظ ٲس گۄڈَے سٲرٕے خبر۔ تۄہہِ نِش تہِ واتنوو تِمو کٔمیٖنو یہِ فوٹو۔ ژٕ نے وٕچھٲنی چھَکھ، گۄڈٕ وٕچھ، پتہٕ وَن کیٛاہ چھُے وَنُن۔ او خدایا، بہٕ تِمن کٔمیٖنن پشہٕ والہٕ۔ لالا، اَسہِ آسہِ ہا تِمنٕے دۄہن تٔمِس سۄ ایٖری پیٖری وٲجمٕژ، مگر اَسہِ دوٚپ تَمہِ سۭتۍ گژھِ اَسی بدنٲمی۔ تٔمِس ٲس پانَس ہِشی کَتھا۔ اچھا، نیر، اَژھ اندر۔ ژےٚ چھےٚ ہِشی کَتھا۔ مےٚ چھُنہ پننِس سماجس، پننِس قبیٖلس بُتھ ہاوُن۔ خبر کمہِ قبیٖلٕچ کتھ چھکھ ژٕ کران، یُس ساسہٕ وادٕ میٖل دوٗر، ستھ سمندر اپارِ بِہِتھ چھُ تہٕ زانٛہہ چھُے نہٕ فون تہِ کران۔ اچھا، گوٚو تُہۍ چھِو وۄنۍ اور پٮ۪ٹھ وٲتمٕتۍ۔ خبر کُس بدبخت چھُم بلینک کال کران۔ ہیلو۔ وعلیکم السلام۔ تُہۍ کم حظ چھِو؟ تُہۍ کم حظ چھِو؟ فریدہ جی ہُنٛد ریلیٹِو؟ رشتہٕ دار چھِ فون کران۔ ہتہٕ حظ، خبر کۭتۍ کٲلۍ کوٚر نہٕ کٔمۍ تام رشتہٕ دارن فون۔ غرض کتھ؟ ہیلو۔ او، غلام نبی، وارٕ چھُکھا؟ یِم چھا تنظیٖم ٹھیٖک پٲٹھۍ؟ اہنو، خٲرٕے چھا؟ اچھا، اچھا، ٹھیٖک چھُ۔ بیٚہہ خۄدایَس حوالہٕ۔ ہیلو۔ أمۍ ہے فونٕے ترٛوو۔ اما أمۍ کیٛازِ ترٛوو فون؟ مطلب کیٛاہ چھُ أمِس؟ یہِ کُس اوس؟ یُس اوس، سُہ اوس۔ ژےٚ کیٛاہ چھُے وۄنۍ؟ ہیلو۔ نہ، نہ، ژوٚٹُم نہٕ۔ دراصل چھُ مےٚ کَلَس دود۔ ژٕ کر گٲنٛٹہِ کھنٛڈ فون، ہاں؟ پَتہٕ کَرو أسۍ آرام سان کَتھ، ٹھیٖک چھُنا؟ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔